یۄس امام حسین سٕنٛز گرٕ واجیٚنۍ، یہِ تہِ آیہِ امہِ خٲمہٕ منٛز نٮ۪بر کڑنہٕ۔ یِمن آیہِ ششتٕرو ہانکلہٕ گنٛڈنہٕ، یِمن خٲمن آو نار دِنہٕ، یِم آیہِ دِمشق کٮ۪ن بازارن منٛز نژناونہٕ۔ حضرت زین العابدین امام حسین سُنٛد لختِ جگر چھُ وٕچھان، یہِ چھُ بٮ۪مار، یہِ چھُ بٮ۪مٲری ہٕنٛدِس حالتس منٛز چارپایہِ پٮ۪ٹھ بِہِتھ۔ اللہ، یہِ چھُ سورُے کربلُک منظر وٕچھان، یہِ چھُ کرٛٮ۪کھ لایان یِمن متا کٔرتو یِمن پردہ نشیٖن خواتیٖنن سۭتۍ۔ یِم ہا چھو اہلِ بیتِ اطہارن ہٕنٛز خاتوٗن، یِم ہا چھِ نبی تاجدارن ہٕنٛز بچی، متا کٔرتو یِمن سۭتۍ یہِ سلوٗک۔ فرماوان یِم چھِ راتس پکناوان یِمن، فرماوان پکناوان پکناوان کوٚر أمۍ خٲمس، أمۍ قٲفلن أکِس جایہِ پڑاو، تھکھ کوٚڑُن۔ فرماوان أکِس جایہِ ییٚلہِ تھکھ کوٚڑُن، اورٕ آیہِ اکھ خاتوٗن اکھ نٮ۪بر نیٖرِتھ۔ یہِ گٔے ڈایریکٹ حضرت زینب رضی اللہ عنہَس نِش۔ أمِس چھُ رویس پردٕ، أمِس چھُ بُتھِ پردٕ۔ أمۍ ووٚن أمِس خاتوٗن، دوٚپنَس، "اے بٔچی، مےٚ وَن، یہِ قٲفلہٕ کَتہِ پٮ۪ٹھ آو؟ یہِ مظلوٗم قٲفلہٕ یَتھ پٮ۪ٹھ نۄم سرِ ناز، مےٚ وَن، یہِ قٲفلہٕ کَتہِ پٮ۪ٹھ آو؟" یہِ زینب ؤژھٕس، دوٚپنَس، "موجی، أسۍ چھِ مدیٖنٕکۍ مُسافِر، أسۍ چھِ مدیٖنٕکۍ روزن وٲلۍ۔" یہِ موج ؤژھٕس، دوٚپنَس، "تُہۍ چھُوا مدیٖنس منٛز روزان؟" "آ، بہٕ چھَس مدیٖنٕچ روزن واجِنۍ۔ بہٕ تہِ ٲسَے اَکہِ دۄہ اَکہِ وقتہٕ مدیٖنس منٛز دایہِ تون کران۔" یہِ خاتوٗن ؤژھ أمِس زینب رضی اللہ عنہَس، "بہٕ تہِ ٲسَے دایہِ تون اَکہِ وقتہٕ کران مدیٖنس منٛز۔" دوٚپنَس، "کَس ٲسٕکھ کران؟" دوٚپنَس، "بہٕ ٲسَے دایہِ تون فاطمہس کران۔ میں ایک زمانے میں کنیز ہوا کرتی تھی۔" دوٚپنَس، "کس کو؟" دوٚپنَس، "فاطمہ کو۔" ییٚلہِ زینب رضی اللہ عنہا چھِ بوزان فاطمہ سُنٛد ناو، أمِس باسے یہِ چھِ اہلِ بیتن سۭتۍ کران کیٛاہ۔ أمِس ژٔج ودن کرٛٮ۪کھ نیٖرِتھ، یہِ لٔج زورٕ زورٕ ہنا ودنہِ۔ أمِس ؤژھ یہِ خاتوٗن، دوٚپنَس، "گوٚبری، ژٕ کیٛازِ ودان؟" دوٚپنَس، "موجی، ژےٚ ہیوٚتُتھ نا فاطمہ سُنٛد ناو؟ اَدٕ کیٛاہ دٔلیٖل؟ تٔمِس ٲسی زٕ گۄلاب۔" یہِ موج ؤژھٕس، "تٔمِس ٲسی زٕ گۄلاب، أکِس اوس ناو حسن تہٕ بیٚیِس اوس ناو حسین رضی اللہ تعالیٰ عنہما۔ حسینن چھُ مےٚ سۭتۍ کوٚرمُت وعدٕ، بہٕ یِمہٕ اَکہِ دۄہ چون گرٕ ضروٗر۔ اے گوٚبری، ژٕ ما زانکھ تِم؟ از آسن بٔڑۍ گٔمٕتۍ۔" تٔمِس ٲسٕے بیٚنہِ زینب رضی اللہ عنہا۔ یہِ لٔج وۄنۍ زیادَے وَدنہِ۔ أمِس ووٚتھ چشمو کِنۍ اوٚش۔ أمِس ؤژھ یہِ موج، "گوٚبری، ژٕ کیٛازِ یوٗت وَدان؟ ژٕ کیٛازِ یوٗت اوٚش ترٛاوان؟" دوٚپنَس، "موجی، جس زینب کی تو بات کر رہی ہے، سۄ زینب گٔیَس بٕے۔ ییٚمِس فاطمہ سُنٛد ژٕ ناو چھَکھ وَنان، ژٕ ٲسٕکھ تٔمِس دایہِ تون کران کنیز، سۄ فاطمہ گٔے میٲنۍ موج۔ میٲنۍ بٲے، ییٚمۍ ژےٚ وعدٕ چھُنَے کوٚرمُت، بہٕ یِمہٕ اَکہِ دۄہ چون گرٕ ضروٗر۔ میرے بھائی نے وعدہ مکمل کر دیا ہے۔ میٲنۍ موجی تہٕ میٲنۍ بٲے کوٚرُے وعدٕ مکمل۔" دوٚپنَس، "بیٹی، مجھے حسین کو دکھا، کہاں میرا حسین ہے؟" زینب ؤژھٕس، دوٚپنَس، "ماں، یہ دیکھو، نیزے پہ جس کا سر انور چمک رہا ہے، یہی حسین ابن علی ہے۔" ییٚلہِ ماجہِ نظر ترٲو، دوٚپنکھ، "یزیدیو، آر آو نا، انصاف آو نا۔ مےٚ چھُ وُچھمُت پانہٕ محمد رسول اللہ بوسہٕ دِوان حضرت امام حسینس اتھ گردنہِ مبارکس یۄس تۄہہِ جدا چھو کٔرمٕژ۔ مےٚ چھُ تاجدار وُچھمُت پانہٕ امام حسینس پننہِ دٔچھنہِ طرفہٕ بیہناوان منبرِ شریفس پٮ۪ٹھ۔ تۄہہِ کیٛاہ بنیووٕ، تۄہہِ کیٛاہ رووٕ، تُہۍ کیٛاہ بُتھ ہٮ۪تھ گٔژھِو حضرت رسول کریمس قیامت کہِ دۄہ؟" اے وقت کیو میانیو جوانو، میانیو عزیزو، میانیو بزرگو، حسین نے اپنا سب کچھ اللہ کی راہ میں قربان کر دیا ہے دین کی سربلندی کے لیے، لیکن ہم نے کچھ نہیں کیا۔ توے فرماوان، "اترجو امة قتلت حسینا شفاعة جده یوم الحساب۔" دپان تِم لُکھ کیٛاہ تھاوان اُمید، یِمو حضرت امام حسین بے دردی سان کیٛاہ کوٚر؟ شہیٖد کوٚر۔ یِمو کوٚر یہِ أکِس جایہِ، ییٚلہِ قٲفلہٕ پکان پکان گوٚو، پکان پکان گوٚو، اَتہِ درٛاو، یہِ ووت أکِس جایہِ، اَتٮ۪تھ ٲسۍ کران نارس پوٗجا۔ کیٛاہ ٲسۍ کران؟ نارس ٲسۍ پوٗجا کران۔ یُس اَتھ نار پرستس پٮ۪ٹھ اوس پُجٲری، یِمن پیٚیہِ اَتہِ أتھۍ شعرس کُن نظر، یِمن یزیدی لشکرس أتھۍ شعرس کُن۔ أترجو أمة قتلت حسينا شفاعة جده يوم القيام۔ دپان تِم لُکھ چھا اُمید تھاوان یِمو بے دردی سان امام حسین کیٛاہ کوٚر؟ شہیٖد کوٚر۔ تِم تہِ چھا اُمید تھاوان اسہِ کرِ قیامت کہِ دۄہ امام حسین سُنٛد بٕڈِ بب سُفٲرِش تہٕ أسۍ گژھو جنتس؟ تِم چھا امِچ اُمید تھاوان؟ حالانکہ تِمن چھنہٕ امِچ اُمید۔ دپان یِمو ووٚن یِمن پُجارین، دوٚپنکھ، ہو، اسہِ ؤنۍتو یہِ شعر کٔمۍ چھُ لیوٚکھمُت؟ یِم ؤتھِکھ واپس، اڑٮ۪ن رِوایتن منٛز چھُ، یہِ ہسا اوس برونٛٹھٕے لیکھِتھ اتھ لبہِ پٮ۪ٹھ یہِ شعر۔ أڑۍ دپان، یہِ ہسا آو امے ساتن لیکھنہٕ، ییٚمہِ ساتن حضرت امام حسین رضی اللہ تعالیٰ عنہ اوٚتتھ واتناونہٕ آو۔ رٲہِبن دوٚپ یِمن، مےٚ دِیِو راتس امام حسین سُنٛد سر مبارک، بہٕ دِمو 10,000 درہم۔ کوتاہ؟ 10,000 درہم دِمو بہٕ، مےٚ دیٖتو واپس یہِ أکِس راتس۔ فرماوان، یِمن ٲس رۄپین ہٕنٛزٕے چاہت، یِمو تُلۍ، أمۍ گٔنٛزرٲے 10,000 درہم، یِم دِتِکھ یِمن۔ امہِ پتہٕ تُلُکھ یہِ سرِ مبارک أمۍ رٲہِبن، أمۍ پُجٲرین، أمۍ نار پرستن، أمۍ نیوٗ تہٕ تھووُن گرِ۔ کیٛاہ تھووُن؟ گرِ ییٚلہِ تھووُن، أمۍ مٔژھ اتھ عطر، حالانکہ یہِ اوس نہٕ مُسلمان، أمۍ مٔژھ اتھ کیٛاہ؟ عطر۔ أمۍ موٚژھ اتھ، سرٛان کوٚرنس، یعنی غسل دیُتُن۔ کتھ؟ امام حسین سٕنٛدِس سرِ مبارکس۔ امہِ پتہٕ اوٚنُن، تھووُن تھزِ جایہِ پٮ۪ٹھ۔ دپان، راتس چھُ یہِ أتھۍ سرِ انورس مُدٲے گٔنڈِتھ وٕچھان۔ اچانک درٛاے نوٗرٲنی شعاع، یِم گٔے آسمانس سۭتۍ۔ فرماوان یہِ رٲہِب نار پرست، میں نے حسین کو کیا دیکھا؟ دوٚپُس، کیٛاہ وُچھُتھ؟ دوٚپُن، حسین وُچھ مےٚ راتس لبائے مبارکو سۭتۍ قرآنٕچ تلاوت کران۔ میں نے کرامت دیکھی۔ قتل حسین اصل میں مرگ یزید ہے۔ یزیدٕے اوس امیُک ذمہٕ دار، یزیدٕے اوس امیُک خطا کار۔ یزیدنٕے کوٚر مدیٖنس منٛز بے حرمتی، یزیدنٕے کٔر مدیٖنہٕ چٮ۪ن خاتوٗنن سۭتۍ بے حرمتی۔ مدیٖنس منٛز آیہِ گُرۍ لگاونہٕ، گُرۍ گنٛڈنہٕ، وَن کٕہٕنٛدِس وننس پٮ۪ٹھ، یزید سٕنٛدِس وننس پٮ۪ٹھ، لیکن ان کا انجام بھی کیا ہو گیا؟ مختار بن ثقفین کیٛاہ تھوٚو تِمن باقٕے؟ کِہیٖنۍ تھووُن نہٕ باقٕے۔ یِمو تہِ امام حسینس سۭتۍ زیادتی کٔر، یِمو تہِ امام حسینس سۭتۍ واریاہ زیادٕ بُرٕ سلوک کوٚر، اس سے بھی بدتر سلوک مختار بن ثقفی نے کیا، حالانکہ مسلمان اوس نہٕ کینٛہہ۔ تِم واتنٲیِن توٚتُے، بلکہ تمہِ کھۄتہٕ تہِ خطرناک عبرت، دُنیاہسٕے منٛز دیُتُن تِمن جہنم۔ تورٕ پٮ۪ٹھ تھوونکھ نہٕ کینٛہہ۔ یِمو تہِ امام حسین کیٛاہ کوٚر؟ شہیٖد کوٚر۔ حسین رضی اللہ عنہ چھُ برونٛٹھ پکان۔ ییٚلہِ صُبحس کیُتھ أمۍ رٲہِبن یِمن واپس دیُت، مگر یہِ درٛاو نہٕ وۄنۍ اَتہِ أنٛدرٕ رٲہِب بٔنِتھ۔ نہ، نہ، نہ۔ امام حسین سٕنٛز کرامت، امام حسین سُنٛد تھزر، امام حسین سُنٛد بجر، مر کے بھی امام حسین نے ایک پجاری کو ایماندار بنایا۔ دیٖن باپتھ گر لوٹاوُن ما مشی زانٛہہ اُمت۔ دیٖن باپتھ گر لوٹاوُن ما مشی زانٛہہ۔ خوٗنہٕ سۭتۍ کربل نہلاوُن ما مشی زانٛہہ اُمتس۔ خوٗنہٕ سۭتۍ کربل کربل نہلاوُن ما مشی زانٛہہ اُمتس۔ دیٖنہٕ باپتھ گر لوٹاوُن ما مشی۔ بۄچھِ سۭتۍ علی اصغر اوس کرٲنی العطش۔ بۄچھِ سۭتۍ علی اصغر اوس کرٲنی العطش۔ شیٖر خارس تیٖر لایُن ما مشی زانٛہہ اُمتس۔ شیٖر خارس تیٖر لایُن ما مشی زانٛہہ اُمتس۔ دیٖنہٕ باپتھ گر لوٹاوُن ما۔ ییٚلہِ یزیٖدو تیٖر لویُکھ، سیٖنہٕ وویُکھ شوقہٕ سان۔ ییٚلہِ یزیٖدو تیٖر لویُکھ، سیٖنہٕ وویُکھ شوقہٕ سان۔ یورٕ صبرُک سیٖنہٕ ہاوُن ما مشی زانٛہہ اُمتس۔ یورٕ صبرُک سیٖنہٕ ہاوُن ما مشی زانٛہہ اُمتس۔ دیٖنہٕ باپتھ گر لوٹاوُن ما مشی۔ پیٚیہِ نظر آمت حسینس، علی اکبر میون درٛاو۔ پیٚیہِ نظر آمت حسینس، علی اکبر میون درٛاو۔ بوسہٕ دی دی سُے سجاوُن ما مشی زانٛہہ اُمتس۔ بوسہٕ دی دی سُے سجاوُن ما مشی۔ دیٖنہٕ باپتھ گر لوٹاوُن۔ اَکہِ اَکہِ اولاد پننی ژےٚ دِتی ٹٲٹھِس ربس۔ اَکہِ اَکہِ اولاد پننی ژےٚ دِتی ٹٲٹھِس ربس۔ دیٖنِ محمد زِندٕ تھاوُن ما مشی زانٛہہ۔ دیٖنِ محمد زِندٕ تھاوُن ما مشی زانٛہہ۔ دیٖنہٕ باپتھ گر لوٹاوُن۔ کیٛاہ وَنَے کیُتھ اوس قاسم، تس حسن سُنٛد اکھ گۄلاب۔ کیٛاہ وَنَے کیُتھ اوس قاسم، تس حسن سُنٛد اکھ گۄلاب۔ کلمسٕے پٮ۪ٹھ سر سُنٛدیاوُن ما مشی زانٛہہ۔ کلمسٕے پٮ۪ٹھ سر سُنٛدیاوُن ما مشی زانٛہہ۔ دیٖنہٕ باپتھ گر لوٹاوُن ما۔ سرفرازو یاد کر ژٕے، ییٚلہِ حسینن کوٚر سخر۔ سرفرازو یاد کر ژٕے، ییٚلہِ حسینن کوٚر سخر۔ عالما تمہِ وِزِ ودناوُن ما مشی زانٛہہ۔ عالما تمہِ وِزِ ودناوُن ما مشی زانٛہہ اُمت دیٖنہٕ باپتھ گر لوٹاوُن ما مشی زانٛہہ۔ خوٗنہٕ سۭتۍ کربل نہلاوُن ما مشی زانٛہہ اُمت، ما مشی زانٛہہ، ما مشی زانٛہہ، ما مشی زانٛہہ۔ پروردگارا کر سٲنۍ یِم مناقب قبوٗل۔ خدایا، یِہوٚے امام حسینُن مے وسیلہٕ از کر تہٕ سانٮ۪ن دادٮ۪ن شفا۔ یا اللہ، از کر تہٕ سانٮ۪ن مرضن شفا۔ یا اللہ، از کر تہٕ سٲنِس قرضس ادا۔ یا اللہ، یِم اتھٕ دٲرِتھ چھِ بے اولاد، تِمن سوز رٕتۍ اولاد۔ پروردگارا، یِم گرن منٛز بٮ۪مار، تِمن کر شفا۔ ربا، خورشید احمد بٹ صٲب بٮ۪مار، میانہِ ربا، تٔمِس کر شفا۔ شفایہِ کاملہ کرُس عطا۔ اے مولا، سانٮ۪ن امواتن کر مغفرت۔ ربا، مرحوم محمد رمضان صٲب چھُ ییٚمہِ دُنیا درٛامُت، تٕہٕنٛز قبر کر پُر نوٗر۔ جاوید صٲبس چھُ حال حالٕے بچہِ گُزریومُت، میانہِ خدایا، تٕہٕنٛز قبر کر پُر نوٗر۔ ربا، تٔمِس تہِ کر جنت الفردوس۔ خدایا، سانٮ۪ن امواتن تہِ کر مغفرت۔ ییٚمہِ جماعت کٮ۪ن ارواحن تہِ کر مغفرت۔ خدایا، یِم گرن منٛز، ہسپتالن منٛز زیرِ علاج، تِمن کر شفا۔ مولا، یِم یور یِوان دوٗر و نزدیٖک پٮ۪ٹھ، پروردگارِ عالمیٖنا، منگان چھِ، تِہُنٛد یوٚت یُن کر قبوٗل۔ خدایا، میون اکھ عزیز مکرمی عامر صٲب، پروردگارِ عالمیٖنا، ہر جمعہ اوس ییٚتی آسان، لیکن عنقریب چھُ تٔمِس ماجہِ اچانک ہارٹ اٹیک گوٚمُت۔ خدایا، تٕہٕنٛز قبر کر پُر نوٗر۔ ربا، تٔمِس کر لرِ لرِ جنت عطا۔ کریم خدایا، تٔمِس تہِ کر کروٹ کروٹ جنت عطا۔ تٕہنٛدٮ۪ن لواحقیٖنن کر صبرِ جمیٖل عطا۔ آمین بجاہ النبی الکریم وصلی اللہ تعالی علی خیر خلقہ محمد وعلی آلہ واصحابہ اجمعین۔ معزز و مکرمین، سامعین، نوجوان ساتھیو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اللہ تبارک و تعالیٰ ہس کُن چھُ بے حد حمد و ثنا، ییٚمۍ پاک ذات خداین اسہِ ماہِ محرم کِس ترٛیٚیمِس جمعہس منٛز جمع گژھنُک توفیق عطا کوٚر۔ حمد و ثنا پتہٕ ٲسِن لاتعداد درودن ہٕنٛز ڈٲلۍ جناب آقائے نامدار، مدنی تاجدار، فخر موجودات، سرور کائنات جناب احمد مجتبیٰ محمد رسول اللہ صلی اللہ علیہ وعلی آلہ وصحبہ وسلمن پٮ۪ٹھ، یِہنٛدِس محبتس، عشقس، لولس منٛز تُہۍ تہٕ بہٕ ییٚتٮ۪تھ جمع سپدے۔ تہٕ چوٗنٛکہِ از چھُ ماہِ محرم الحرام چلان، تہٕ یتھ منٛز بوٗزوٕ تۄہہِ کما حقہ مےٚ ناچیز سٕنٛزِ زبٲنۍ محبت اہل بیت۔ چوٗنٛکہِ پٔتمہِ جمعہ ہیوٚکُس نہٕ بہٕ تُہنٛدِس خدمتس منٛز حٲضِر سپدِتھ کینٛہہ، تہٕ اَسہِ اوس اکھ دیٖنی سفر پونچھ راجوری سایڈس، چوٗنٛکہِ ہیوٚک نہٕ مےٚ تُہنٛدِس خدمتس منٛز تتہِ پٮ۪ٹھ یوٚت یِتھ کینٛہہ، تہٕ بہرحال از گوٚو ملاقات بیٚیہِ۔ اللہ تعالیٰ کٔرِنۍ یہِ ملاقات پننہِ بارگاہہِ اندر قبوٗل۔ تۄہہِ آسہِ بوٗزمُت شہادت امام حسین رضی اللہ تعالیٰ عنہ تہٕ اہل بیت اطہارن ہُنٛد بیان تہِ بوٗزوٕ تۄہہِ کما حقہ۔ اگر تا دورِ قیامتس تام اہل بیتن ہٕنٛز شان أسۍ بیان کرو، تیٚلہِ تہِ مۄکلہِ نہٕ اہل بیتن ہٕنٛز شان کینٛہہ۔ تہٕ اہل بیتن ہُنٛد تھوٚد مقام تہٕ تھوٚد وقار چھُ اللہ رب العزتن بیان کوٚرمُت۔ مےٚ کوٚر تۄہہِ امہِ برونٛٹھ تہِ عرض کہِ اگر کانٛہہ انسان اہل بیت اطہارن سۭتۍ محبت کرِ، تہٕ حضرت عثمان غنی ذی النورین رضی اللہ تعالیٰ عنہس ترٛایہِ، یہِ چھُنہٕ محبت اہل بیت کینٛہہ۔ اگر کانٛہہ اہل بیت اطہارن سۭتۍ محبت کرِ، حضرت سیدنا صدیق اکبر رضی اللہ تعالیٰ عنہس یک طرف ترٛاوِ، یہِ تہِ چھُنہٕ اہل بیتن سۭتۍ محبت کینٛہہ۔ کیازِ اللہ تعالیٰ سُنٛد نبی چھُ فرماوان، میٲنۍ صحابی چھِ آسمان کٮ۪ن تارکن ہٕنٛدۍ پٲٹھۍ۔ یُس ییٚمۍ سُنٛد دامن رٹہِ، تٔمۍ لوٚب ہدایت۔ گوٚو، سانٮ۪ن نظرن منٛز چھِ تمام صحابی قابل تعظیم، قابل تعریف، قابل احترام۔ لیکن تاجدار علیہ الصلوۃ والسلامن فرمو، میٲنۍ اہل بیت چھِ نوح سٕنٛدِ نایہِ ہٕنٛدۍ پٲٹھۍ۔ گوٚو، صحابہ چھِ آسمان کٮ۪ن تارکن ہٕنٛدۍ پٲٹھۍ۔ تارک کیٛاہ چھِ؟ چمکان۔ ؤنِو سٲری۔ تارک چھِ چمکان۔ اہل بیتن فرمون، یِم چھِ نوح سٕنٛدِ نایہِ ہٕنٛدۍ پٲٹھۍ۔ تو ییٚلہِ ناو راتس پکہِ، اتھ نایہِ چھُ ضروٗرت، چھنا؟ گوٚو، یہِ روشنی فرمو پروردگار عالمین سٕنٛدۍ نبیَن کم؟ صحابہ، تارک۔ تہٕ پنٕنۍ اہل بیت فرمووُکھ نوح سٕنٛز ناو۔ تو اس لیے اہل بیت اطہارن سۭتۍ محبت کرُن تہٕ سۭتۍ صحابن سۭتۍ محبت کرُن، یہی اہل سنت والجماعت ہے۔ اگر وۄنۍ اکوے طرف أسۍ رٹو، صرف اہل بیت اطہارٕے یوت، صحابہ تراووکھ، تیٚلہِ تہِ چھِنہٕ یِم کامل ایمان۔ نہ۔ گوٚو، یِمن دۄنوٕنی سۭتۍ چھُ کیٛاہ کرُن؟ محبت کرُن۔ یِمے دۄنوَے چھِ تعظیمس لایق، دۄنوَے چھِ احترامس لایق، دۄنوٕنی ہٕنٛز فضیلت چھِ بیان کٔرمٕژ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ تہٕ چونکہ از چھُ امام حسین سُنٛد بیان چلان، امام حسین چھُ سۄ شخصیت ییٚمۍ سُنٛد رویہِ انور، جسم پاک رلان اوس جناب محمد رسول اللہ صلی اللہ علیہ وعلی آلہ وصحبہ وسلم۔ تہٕ چونکہ میدان کربلس منٛز چھُ امام حسین پننٮ۪ن سارنٕے صحابن، پننٮ۪ن سارنٕے اہل بیت اطہارن جمع کٔرِتھ ونان، تُہۍ نیٖرِو واپس، کیازِ یِمن چھِ لڑٲے مےٚ سۭتۍ، تۄہہِ سۭتۍ چھکھ نہٕ کینٛہہ۔ لیکن یِم اہل بیت اطہار چھِ 9 محرم الحرام سٲری راتس عبادت کران ذاتِ پاکہِ حضرت سٲری یِم تہِ اتھ منٛز ٲسۍ، مرد ٲسۍ، زنہٕ ٲسۍ، لۄکٕٹۍ ٲسۍ، بٔڑۍ ٲسۍ، کیازِ یِمن اوس تربیت دِوان وول حضرت امام حسین رضی اللہ تعالیٰ عنہ۔ کربلوک واقعہ چھُ اسہِ واریاہ کینٛہہ ہیٚچھناوان۔ کربلوک فلسفہٕ چھُ اسہِ واریاہ کینٛہہ ہیٚچھناوان، مگر أسۍ چھِنہٕ رٹنہٕ خٲطرٕ تیار کینٛہہ۔ أسۍ چھِ صرف بوزنہٕ خٲطرٕ تیار، باقٕے چھَنہٕ اسہِ عملاونٕچ ضروٗرت پٮ۪وان کینٛہہ، کیازِ اسہِ چھُ دوٚپمُت وۄنۍ دیٖن چھُ اسہِ پننُے، پرواے چھُنہٕ کینٛہہ۔ أسۍ چھِ مُسلمان، اسہِ کیٛاہ پرواے چھُ؟ لیکن ایسا نہیں ہے۔ اللہ تعالیٰ ہن چھُ ہمیشہِ پننٮ۪نٕے کوٚرمُت تنبیہ۔ کمن؟ رب کائناتن فرمو پننٮ۪نٕے، یا ایھا الذین آمنوا لا تقدموا بین یدی اللہ ورسولہ۔ اے ایمان انن والیو، مہ گٔژھِو برونٛٹھ خدایس تہٕ رسول خدایس۔ ووٚنُن کمن؟ پننٮ۪ن۔ تلہ ؤنِو سٲری، ووٚنُن کمن؟ یا ایھا الذین آمنوا، أمۍ ووٚن پننٮ۪ن۔ اللہ تعالیٰ چھُ فرمان بیٚیہِ جایہِ، یا ایھا الذین آمنوا لا ترفعوا اصواتکم فوق صوت النبی۔ اے ایمان والیو، مہ کٔرِو پنٕنۍ آواز بلند نبی سٕنٛزِ آوازِ کھۄتہٕ۔ کمن ووٚن؟ پننٮ۪ن۔ اللہ تعالیٰ فرماو، یا ایھا الذین آمنوا لا تتبعوا خطوات الشیطان۔ اے ایمان والیو، متا کٔرتو اتباع شیطان سٕنٛز۔ کمن ووٚنُن؟ رب چھُ جایہِ جایہِ ونان پننٮ۪نٕے۔ چھُنا؟ اوے کوٚر رسول تاجدار علیہ الصلوۃ والسلامس جبریل امینن عرض، دوٚپنس، یا رسول اللہ صلی اللہ علیہ وسلم، جس حسین کو آپ گلے لگا رہے ہو اور جس حسین کو آپ بوسہ دے رہے ہو، اس حسین کو تیری امت شہید کرے گی۔ کرنس کم؟ پنٕنۍ۔ کم؟ یِم چھِنہٕ غٲر کینٛہہ۔ تِم تہِ ٲسۍ نماز پران پتہٕ کنہِ علی، حضرت علی کرم اللہ تعالیٰ وجہ الکریم۔ تِم تہِ ٲسۍ نماز پران امام حسین رضی اللہ تعالیٰ عنہ اوس۔ مگر نبی تاجدار علیہ السلامس آو جبریل، دوٚپنس، یا رسول اللہ صلی اللہ علیہ وسلم، اتنا بھی پیار نہ دو، کیونکہ عنقریب تیرے حسین کو تیری امت قتل کرے گی، شہید کرے گی۔ تِم کم آسن؟ تِم آسن پنٕنۍ، تِم تہِ آسن کلمہٕ پران، تِم تہِ آسن بظٲہِر قرآن پران، تِم تہِ آسن بظٲہِر دیٖنٕکۍ دم دِوان، تِم تہِ آسن بظٲہِر پننِس پانس ونان مسلمان، تِم تہِ آسن پننِس پانس ونان دیندار، لیکن وہ دیندار نہیں ہوں گے۔ تِم آسن نہٕ کلمہٕ گو، کیازِ تِہنزن أچھن ییٚلہِ رۄپے بیٚہیہِ، تِمن گژھِ دیٖن مٔشتٕے۔ یہِ چھُنہ کٲنٛسہِ آسان رۄپین ہُنٛد دم، کٲنٛسہِ آسان رۄپین ہُنٛد پھۄکھ۔ ایسا نہیں چلتا دین میں۔ ییٚلہِ سُہ پنُن پروردگار عالمین چھُنہ والنس پٮ۪ٹھ یِوان، تتہِ چھنہٕ پتہٕ شہرت روزان کینٛہہ، تتہِ چھنہٕ پتہٕ دولت روزان کینٛہہ، تتہِ چھنہٕ پتہٕ میانہِ جوانا یِم چیٖز روزان کینٛہہ۔ لیکن ییٚلہِ زین العابدین رضی اللہ تعالیٰ عنہ یزید سٕنٛدِس دربارس منٛز پیش آو کرنہٕ، یزیدن ووٚن، وہ لڑکا کون ہے؟ دوٚپنکھ، یہی تو زین العابدین ہے، حضرت علی رضی اللہ تعالیٰ عنہ اس کا نانا ہے، امام حسین رضی اللہ تعالیٰ عنہ اس کا بابا ہے، یہی تو حضرت زین العابدین ہے۔ دوٚپنکھ، اچھا، اس کو ادھر لاؤ۔ ییٚلہِ یزیدن برونٛٹھ کُن اننو، دوٚپنس، اے زین العابدین، ون کیٛاہ چھے خواہش؟ ون۔ زین العابدین ووٚتھُس، دوٚپنس، پہلی خواہش میری یہ ہے، یِمو میون باب شہید کوٚر، مجھے وہ قاتل چاہیے۔ کٔمِس ووٚنُن؟ یزید سٕنٛدِس دربارس منٛز۔ ییٚلہِ یزید سٕنٛدِس دربارس منٛز زین العابدینن یہِ سوال کوٚر، اتہِ آو وننہٕ، کٔمۍ کوٚر شہید؟ أکۍ دیُت أکۍ سُنٛد ناو، بیٚکۍ دیُت بیٚکۍ سُنٛد ناو، بیٚکۍ دیُت بیٚکۍ سُنٛد ناو۔ اتہِ ووت ناو شمر لعینس نِش۔ دوٚپنس، شمر نے امام حسین کو شہید کر دیا۔ لیکن شمر ووٚتھ اورٕ واپس، دوٚپُن، میں نے نہیں، بلکہ امام حسین کوٚر تٔمۍ شہید، ییٚمۍ ابن زیاد مقرر کوٚر، ییٚمۍ خولی مقرر کوٚر، یِمن أمۍ طاقت دیُت، ییٚمۍ یِمن پاور دیُت۔ سُہ کُس اوس؟ یزید۔ یزید نے جب یہ سنا، یہ ڈگمگایا۔ أمۍ کوٚر رفع دفع، دوٚپنس، دوسرا بتاؤ، دوسرا معاملہ، دوسرا مسئلہ کیا ہے؟ دوٚپنس، دوٚیِم مسئلہٕ چھُ مےٚ، اے یزید، سُہ گوٚو یہِ، یِم تہِ سرِ مبارک چھِ اہلِ بیت اطہارن ہٕنٛدۍ، یِم یِن مےٚ بیٚیہِ حوالہٕ کرنہٕ، بہٕ گژھٕ کربلا، مےٚ یی اجازت دِنہٕ، بہٕ کرکھ یِم سٲری دفن۔ یہِ چھِ میٲنۍ دوٚیِم خواہش۔ دوٚپنس، ترٛیٚیِم خواہش۔ دوٚپنس یزیدس زین العابدینن، ترٛیٚیِم خواہش چھِ مےٚ یہِ، پگاہ چھُ جمعہ، پگاہ چھُ، پگہُک جمعہ یی مےٚ دِنہٕ، بہٕ کرٕ قومس پانے خطاب۔ اللہ۔ گۄڈنِکہِ ورٲے یِم ہُم زٕ خواہش چھِ، یِم کرِ یزیدن کیٛاہ؟ قبوٗل۔ گۄڈنِکہِ ورٲے، گۄڈنِچ کٔرٕن منسوخ کہِ یہِ حسین سُنٛد قٲتِل حوالہٕ کرُن، سُہ کُس اوس؟ سُہ اوس نا پانے بذاتِ خود یزید، وہ اس نے منسوخ کر دیا۔ باقی یِم زٕ چھِ، تِم کرن کیٛاہ؟ قبوٗل۔ دوٚپنس، کوئی مسئلہ نہیں، آپ کو ٹائم دیا جائے گا اور یہ جو سرِ ناز ہے، یہ آپ کو حوالے کیے جائیں گے، آپ ان کو کربلا میں لے کے جائیں گے، ان کو دوبارہ دفن کر کے آئیں گے، اس کا کوئی مسئلہ نہیں۔ لیکن میانیو عزیزو، میانیو جوانو، میانیو عزیزو، امہِ برونٛٹھ کیٛاہ چھُ گژھان؟ امام حسین شہید کرنہٕ پتہٕ کم معاملات چھِ گژھان؟ آپ اس کا تھوڑا ملاحظہ فرمائیے۔ فرماوان قرآن مجیدس منٛز اللہ رب العزت فرماوان، ولا تحسبن الذين قتلوا في سبيل الله أمواتا۔ دپان یِم تہِ خداے سٕنٛدِ وتہِ منٛز شہید آیہِ کرنہٕ از رضایہِ ذاتِ پاکہِ حضرت، کیازِ قیامت کہِ دۄہ گژھِ نا سوال، أکِس عٲلمس قیامت کہِ دۄہ گژھِ نا سوال، أکِس مالدارس قیامت کہِ دۄہ گژھِ نا سوال، أکِس شہیدس یُس درٛاو اللہ تعالیٰ سٕنٛزِ وتہِ منٛز لڑنہِ۔ دپان عٲلمس یی پرٛژھنہٕ، ون سا اے عٲلما، علمے حٲصِل کوٚرُتھ تہٕ کمہِ خٲطرٕ کوٚرُتھ علم حٲصِل؟ یہِ زن دپہِ ہا ربِ ذوالجلالس، مولا، میں نے تیری رضا کے لیے علم حاصل کیا تھا تاکہ لوگوں کو فائدہ پہنچے، تاکہ لوگ مستفید ہو جائے۔ لیکن اللہ تعالیٰ دپس، جھوٹ کہہ رہا ہے۔ اللہ تعالیٰ بچٲیِن۔ رب دپس، ژٕ کیٛاہ چھُکھ ونان؟ کیازِ علماء سوءن ہٕنٛز پیشن گویی چھِ پانہٕ کٔرمٕژ جناب محمد۔ ٲخر زمانٕکۍ عٲلم کمہِ آیہِ آسن؟ ٲخر زمانٕکۍ مولانا کمہِ آیہِ آسن؟ تِمن ہٕنٛز تہِ کٔر پیشن گویی جناب نبی تاجدارن، بلکہ کٔر حضور علیہ السلامو پیشن گویی امہِ آیہِ۔ دوٚپُن، تِمن آسہِ آواز تمہِ آیہِ۔ کیٛاہ آسٮ۪کھ؟ آواز آسٮ۪کھ تمہِ آیہِ، بوزن وٲلۍ آسن دپان، واہ کیٛاہ آواز، کیٛاہ ترنم۔ قرآن آسن تمہِ آیہِ پران، لُکھ آسن دپان، رٲتۍ راتس گوٚژھ یہِ کیٛاہ پرُن قرآن مجید، مگر یہ قرآن خود ان کے حلق کے نیچے سے نہیں اترے گا۔ مطلب، تِم آسن لُکن ونان، لیکن پانہٕ آسن نہٕ تتھ پٮ۪ٹھ عمل کران کینٛہہ۔ تِم آسن لُکن وعظ پران، تِم آسن لُکن نصیحت کران، لیکن پانہٕ آسن نہٕ تتھ نصیحتس پٮ۪ٹھ عمل کران کینٛہہ۔ لُکن ونن نماز پٔرِو، پانہٕ نہٕ پرنَے۔ لُکن ونن قرآن پٔرِو، پانہٕ نہٕ پرنَے۔ لُکن ونن مالس دِیِو زکوٰۃ، پانہٕ نہٕ دِونَے۔ لُکن دپن مسجد کٔرِو تعمیٖر، پانہٕ نہٕ 1 رۄپے دِوان۔ معٲفی دیٖزِ مےٚ۔ ٲخر زمان کٮ۪ن عٲلمن ہٕنٛز پیشن گویی کٔر پانے جناب محمد۔ دوٚیِم، أمِس یی وننہٕ، ون سا، علمے حٲصِل کوٚرُتھ کمہِ خٲطرٕ؟ یہِ کیٛاہ دپہِ؟ رۄبا، چانہِ رضا خٲطرٕ۔ رۄب دپٮ۪س، تو جھوٹ کہہ رہا ہے۔ ژٕ چھُکھ ونان کیٛاہ؟ اپُز۔ کیٛازِ حض میانہِ رۄبہٕ؟ دپٮ۪س، ژٕ اوسُکھ دپان میون ناو گوٚژھ تھوٚد گژھُن، میٲنۍ پارٹی گٔژھ پکٕنۍ برونٛٹھ۔ ییٚتہِ کھیوٚکھ پارٹین پٮ۪ٹھ خدا کی قسم وٕنکٮ۪ن لچھِ بوٚدُے کرور بوٚدُے رۄپیہِ۔ کۭتیاہ ونے بہٕ ژےٚ، کیٛاہ ونے بہٕ ژےٚ؟ سۄ چھِ حالت وٕنکٮ۪ن۔ فرمو تاجدار علیہ السلامن، یِمن یی وننہٕ فرشتن، یہِ نیٖوُن بُتھِ کھکھرِ کوٚت۔ اللہ تعالیٰ بچٲیِن۔ کیٛازِ أمِس آسہِ نہٕ پننہِ خٲطرٕ، أمۍ آسہِ نہٕ رۄب سٕنٛدِ خٲطرٕ کٲم کٔرمٕژ، أمۍ آسہِ کٕہٕنٛدِ خٲطرٕ؟ دُنیا خٲطرٕ، دُنیہٕچ عٲش خٲطرٕ، عٲش خٲطرٕ۔ عیاش پرست بنے خلق۔ یہِ امام چھا؟ یہِ مقتدی چھا؟ یہِ لۄکُٹ چھا؟ یہِ بوٚڑ چھا؟ اسہِ اوس کربلٕکۍ مٲدان منٛز درس دِوان حضرت امام حسین رضی اللہ تعالیٰ۔ لُکھ دپان، ہتا سُہ اوس اقتدارس پتہٕ۔ مےٚ دوٚپمَس، نادانو، بیوقوف انسانو، کیٛاہ مدینس منٛز اوسا میٲنِس امام حسینس عزت کم؟ اوسا؟ سُے مدینس منٛز عزتٕچ زندگی اوس بسر کران، سُے بادشاہتٕچ زندگی اوس مدینس منٛز بسر کران۔ تٔمِس کیٛاہ ضروٗرت اوس مدینہٕ منٛز نیرُن، بیٚیِس جایہِ گژھُن؟ تٔمِس اوسا مدینہٕ منٛز عزت کم؟ تٔمِس ہے مدینہٕ کیو لوٗکو ووٚن، ژٕ پیار ییٚتی، ژٕ کر ییٚتی انتظار، یہِ ژٕ ونکھ أسۍ کرو تی، مگر ییٚتہِ متہٕ نیر تہٕ۔ مدینہٕ منٛز نیٖرِتھ رُکیو، ٹھہرو مکہٕ کیو لوٗکو، دوٚپُس، یا حسین، اگر ژےٚ وۄنۍ گژھنُے چھُے، مگر ڈایریکٹ مہٕ گژھ پانہٕ کینٛہہ، گۄڈٕ سوزُن پانس بدلہٕ قٲصد۔ سوٗزُن مسلم بن عقیل، أمِس ٲسۍ زٕ گۄلاب سۭتۍ۔ دوٚپنس، ژٕ سوزُکھ گۄڈٕ یِمے، یہِ کرِ تتہِ محاصرہ، یہِ وٕچھِ گۄڈٕ تِم لُکھ ما گٔژھۍ، دھوکہٕ گٔژھۍ نہٕ دِنۍ کینٛہہ۔ أمِس کیٛاہ ضروٗرت ٲس؟ أمِس ہے مکہٕکۍ لُکھ تہِ کرن زارٕ پار، ییٚتی بِہِو۔ اے میانیو جوانو، میانیو عزیزو، میانیو بزرگو تہٕ دوستو، قیامت کہِ دۄہ یی وننہٕ عٲلمس، ون علمے حٲصِل کوٚرُن تہٕ کیٛازِ؟ اگر أمۍ دُنیا خٲطرٕ علم حٲصِل کوٚر، اللہ تعالیٰ بچٲوِن، رۄپیو خٲطرٕ دیٖن حٲصِل کوٚر، دُنیا خٲطرٕ دیٖن حٲصِل کوٚر، مۄکلیو۔ اگر یتھ وعظ پرنس منٛز دُنیا مقصد اوس، اگر رۄپیہِ مقصد اوس، اگر ٲخرت مقصد اوس نہٕ کینٛہہ، مۄکلیو گُمار صٲبا، چون یہِ نصیحت کرِ نہٕ یِمن اثر کینٛہہ، چون یہِ وعظ کرِ نہٕ یِمن لوٗکن اثر کینٛہہ۔ کیازِ نیتٕے گژھِ گۄڈٕ صحیح آسٕنۍ۔ ییٚلہِ نیت درست ٲس، تیٚلہِ پککھ ژٕ برونٛٹھ۔ اگر نیتس منٛز کھوٹ اوس، مۄکلیو، نیت چھنہٕ صحیح وٕنکٮ۪ن کینٛہہ۔ خاندر برونٛٹھٕے چھُ گۄڈٕ نیت اکھ آسان۔ اکثر چھُنہ وٕنکٮ۪ن معاملات بڑان، پتہٕ چھُ خاندر بدلِتھ، خاندر کٔرِتھ یکدم نیت گژھان خراب۔ یہِ چھُس بہٕ بار بار ونان۔ کورِ مٲلِس ونان گۄڈٕ گوٚبرٕ مول، یہِ گٔے مےٚ کوٗر۔ ییٚلہِ وۄنۍ تٕہنٛدِس گرس منٛز ژاے، پتہٕ چھِس دپان، أمِس چھُنہٕ تمیٖزٕے، أمِس چھُنہٕ تہذیٖبٕے، أمِس چھُنہٕ وۄتھنُک بیٚہنُک کانٛہہ سلوٗکٕے۔ یہ حالت ہو رہی ہے۔ وٕنکٮ۪ن کۭژاہ بچی چھِ، خدا کی قسم، جو چاہتی ہے ہم گھر بسائیں، لیکن ان کے لڑکے، ان کے شوہر ان کو گھر بسانے نہیں دیتے۔ کتنی لڑکیاں ایسی ہیں؟ سارے لڑکی چھن خراب، سٲری لڑکہٕ چھن خراب، مگر معاشرس منٛز ییٚلہِ نظر چھِ تراوان تو انسان کو رونا آ جاتا ہے۔ انسان دپان، واے میانہِ خدایہِ، کیٛاہ گوٚو یتھ قومس؟ کم چھِ ونان پننِس پانس، أسۍ چھِ مسلمان۔ تو عالم کو پوچھا جائے گا، بتاؤ، ژےٚ علم حٲصِل کوٚرُتھ، کمہِ خٲطرٕ کوٚرُتھ؟ امہِ پتہٕ یی اننہٕ مالدار۔ وَن سا، یہِ مالے حٲصِل کوٚرُتھ، یہِ کتہِ کوٚرُتھ؟ از کل چھُنہٕ یہِ وٕچھنہٕ یِوان کینٛہہ۔ ما چھُ یِوان؟ از کل چھُ وٕچھنہٕ یِوان، بنگلہٕ چھُسا، گٲڑۍ چھسا، باقٕے بیلنس چھسا، ہاں؟ یہِ نہٕ کینٛہہ، یہِ مالے آو تہٕ آو کتہِ؟ یِم رۄپیے آیہِ تہٕ آیہِ کتہِ؟ اس کو کوئی دیکھتا نہیں ہے۔ أمِس یی سوال کرنہٕ مالدارس، وۄنۍ یہِ مال کتہِ اوٚنُتھ؟ ییٚلہِ وۄنۍ اننس یہِ دی سوال، یہِ دی وۄنۍ اننس کیٛاہ؟ برونٛٹھ کنہِ جواب۔ پتہٕ دپٮ۪س پروردگار، وَن خرچووُتھ کپٲرۍ؟ وَن۔ اگر أمۍ مال حلال طریٖقس پٮ۪ٹھ اوس کمومُت، حلال طریٖقس پٮ۪ٹھ اوس خرچومُت، تو یہ بچ جائے گا۔ اگر یِہوٚے مال أمۍ حرام طریٖقس پٮ۪ٹھ اوس کمومُت، حرام طریٖقس پٮ۪ٹھ اوسُن خرچومُت، تو اس کو سوال ہوگا، جہنم اس کا انتظار کر رہا ہے۔ یہ وعدہ الہی ہے، یہ میرے نبی کا فرمان ہے۔ اے میانیو جوانو، یِتھے پٲٹھۍ یی وننہٕ شہیدس۔ کٔمِس؟ أمِس یی وننہٕ، وَن ژٕ شہیٖد گوکھ تہٕ کیٛازِ؟ یہِ دَپٮ۪س، مولا تیری رضا کے لیے۔ اگر واقعی اتھ منٛز اللہ تعالیٰ سٕنٛز رضا ٲس، قرآن مجید چھُ فرماوان، ان کو مردہ نہ کہو۔ یِمن مہٕ ؤنِو تُہۍ مردٕ کینٛہہ، ولا تقولوا لمن يقتل في سبيل الله۔ دپان یِم خدایہِ سٕنٛدِ وتہِ منٛز شہیٖد آیہِ کرنہٕ، جو خدا کی راہ میں مارے گئے ہیں، امام حسین اللہ کی راہ میں شہید کر دیا گیا ہے۔ اللہ نے فرمایا، میرے حسین کو مردہ نہ کہو، میرا حسین زندہ ہے۔ اللہ، کیازِ خداے فرماوان، ولا تحسبن الذين قتلوا في سبيل الله أموات۔ پروردگار عالمین فرماوان، یہ جو میری راہ میں شہید کیا گیا ہے، یہ مردہ نہیں ہے، بلکہ یہ زندہ ہے۔ بلکہ فرماوان ابن حجر مکی رحمت اللہ تعالیٰ علیہ، دپان، ییٚمہِ دۄہ حضرت حسین آو کیٛاہ کرنہٕ؟ شہید کرنہٕ۔ لما قتل الحسين بن علي أمطرت السماء دما فأصبحنا وهبابنا وجرارنا مملوءة دما۔ دپان، ییٚمہِ دۄہ حضرت حسین آو کیٛاہ کرنہٕ؟ شہید کرنہٕ۔ اما کیٛاہ گوٚو؟ دوٚپُن، قتل، قتل کیے گئے تو آسمان سے خون برسنے لگا۔ ابن حجر مکی رحمت اللہ علیہ فرماوان، دپان، ییٚمہِ دۄہ حسین آو کیٛاہ کرنہٕ؟ شہید کرنہٕ۔ آسمان پٮ۪ٹھ گوٚو نٲزِل کیٛاہ؟ خوٗنہِ مُبارک پانے گوٚو نٲزِل، یُتُے یوت نہٕ کینٛہہ۔ فرماوان، أنه يوم قتل الحسين لم يقلب حجر من أحجار البيت المقدس إلا وجد تحته دم أبيض۔ دپان، ییٚمہِ دۄہ حضرت امام حسین آو بدرجۂ شہادتس واتناونہٕ، دپان، ترٛٮ۪ن دۄہن گٔے انہِ گٔٹ۔ کٔژ دۄہن؟ کِہیٖنۍ چھُنہٕ لبنہٕ یِوان۔ دپان، بیت المقدس منٛز یۄسٕے کٔنۍ تھوٚد چھِ یِوان تُلنہٕ، امی کنہِ تل چھُ خوٗن نیران۔ اے میانیو جوانو، یُتُے یوت نہٕ کینٛہہ، یُتُے یوت نہٕ کینٛہہ۔ دپان، ییٚمہِ دۄہ حضرت امام حسین آو شہید کرنہٕ، حضرت عباس رضی اللہ تعالیٰ عنہ کرن بیان، رأيت النبي صلى الله عليه وسلم فيما يرى النائم ذات يوم بنصف النهار أشعث أغبر بيده قارورة فيها دم، فقلت بأبي أنت وأمي ما هذا؟ قال هذا دم الحسين وأصحابه۔ فرماوان حضرت ابن عباس رضی اللہ تعالیٰ عنہ کرن بیان، دپان، میں نے ایک دن دوپہر کے وقت رسول اللہ کو خواب میں دیکھا۔ مےٚ ہسا وُچھ اکہِ دۄہ دُپہرس خوٲبۍ جناب محمد۔ کیٛاہ سا وُچھُتھ؟ دپان، مےٚ وُچھ تاجدار علیہ الصلوۃ والسلام سٕنٛدۍ یِم زن زُلفِ ناز، یِمے وُچھمس بِکھریمٕتۍ، یعنی اورٕ یورٕ گٔمٕتۍ۔ گرد کھٔژمٕژ جناب نبی تاجدارس زُلفِ نازنینن، گرد کھٔژمٕژ محمد رسول اللہ، دستِ مبارکن گرد آلود وُچھمُت جسمِ اطہر۔ مےٚ دوٚپمس، ٹاٹھہِ نبی فدا ٲسۍ نَے میون مول، میٲنۍ موج، مےٚ وَن تہٕ یہِ گرد کیازِ چھے کھٔژمٕژ یا رسول اللہ؟ یِم زُلفِ ناز کیازِ چھِ بِکھریمٕتۍ میانہِ محبوبہ؟ دوٚپنم، میانہِ یار، ابھی ابھی کربلا کے میدان سے آ رہا ہوں، میرا حسین شہید ہو گیا ہے۔ اُم سلمہ ونان رضی اللہ تعالیٰ عنہا، دپان، مےٚ ہسا وُچھ خواب حضرت رسول کریم صلی اللہ علیہ وسلم خواب، وهي تبكي فقلت ما يبكيك؟ قالت رأيت رسول الله صلى الله عليه وسلم۔ مےٚ ہسا وُچھ ودان محمد رسول اللہ، مےٚ ہسا وُچھ تاجدار علیہ السلامس رویہِ انورٕکۍ بال گٔمٕتۍ اورٕ یور، مےٚ ہسا وُچھ رویہِ نازس گرد کھٔژمٕژ رسول تاجدارس۔ اُم سلمہ دپان، بہٕ گٔیس خواب نبی تاجدار علیہ السلامس۔ مےٚ دوٚپمس، میانہِ محبوب، مےٚ وَن تہٕ یہِ کیٛاہ دلیٖل، یہِ کیٛاہ وجہ، ژےٚ کیٛازِ چھُے رویہِ نازس گٔمٕژ گرد کھٔژمٕژ؟ دوٚپنم، اُم سلمہ، قتل آو کرنہٕ، شہید آو کرنہٕ میون امام عالی مقام۔ اُم سلمہ دپان، یۄس مےٚ میٚژ ٲس دِژمٕژ رسول تاجدارن صلی اللہ علیہ وسلمن، بہٕ ییٚلہِ بیدار گٔیس، مےٚ ترٲو اتھ میٚژِ نظر، دوٚپنم نبی تاجدارن، اُم سلمہ، ییٚلہِ امام حسین بدرجۂ شہادتس یی واتناونہٕ، تو یہ مٹی خون ہو جائے گی۔ جب میں نے مٹی کو دیکھا تو خون بن چکی تھی۔ میں نے سنا، قالوا إنا لله وإنا إليه راجعون۔ یۄس امام حسین سٕنٛز بچی ٲس، حوالہٕ کٔرمٕژ امام حسینس۔ امام حسینن ٲس حوالہٕ کٔرمٕژ حضرت اُم سلمہ رضی اللہ عنہاس۔ اُم سلمہ چھِ بِہِتھ، دوٚپنس، موجی، ژٕ کیازِ ودان؟ ژٕ کیازِ اوٚش تراوان؟ دوٚپنس، بیٹی، جس حسین کا تو انتظار کر رہی ہے، ییٚمِس مٲلِس ژٕ انتظار چھکھ کران، یِمن باین ژٕ انتظار چھکھ کران، ییٚمِس علی اصغرس ژٕ انتظار چھکھ کران، تِم سٲری چھِ شہید گٔمٕتۍ کربلہٕ کِس مٲدانس منٛز۔ صغریٰ لٔج ودنہِ، دوٚپنس، موجی، بہٕ گٔیسا یتیٖم؟ تٔمۍ مٲلۍ مےٚ وعدٕ اوس کوٚرمُت، بہٕ یِمے واپس، لیکن وہ آیا کیوں نہیں؟ أمۍ رٔٹ پنٕنۍ کوٗر سیٖنس سۭتۍ۔ دوٚپنس، گوٚبری، اب تیرا بابا مدینے میں دوبارہ نہیں آئے گا۔ ودنہِ لٔج اُمِ سلمہ رضی اللہ عنہا، تواریخ کرن بیان۔ دپان ییٚمہِ دۄہ امام حسین آو بدرجۂ شہادتس واتناونہٕ، یزیدیو لٲج خوشی مناوٕنۍ۔ لیکن امہِ برونٛٹھ چھُ حسینن کوٚرمُت خطاب خٲمس منٛز پننہِ بیٚنہِ حضرت زینب رضی اللہ عنہس۔ دوٚپنس، میٲنۍ بیٚنہِ، اکھ نصیحت کرے۔ دوٚپنس، بابا ون کیٛاہ میانہِ بایا؟ دوٚپنس، اے میٲنۍ بیٚنہِ، اگر میون سرِ انور یی جدا کرنہٕ، یُتھ نہٕ مس کڑکھ، یُتھ نہٕ تھدِ تھدِ ودکھ، یُتھ نہٕ نوحہ کرکھ، یُتھ نہٕ پلو ژٹکھ، یُتھ نہٕ پنُن جامہٕ ژٹکھ۔ کیازِ؟ أسۍ چھِ تمہِ خانوادٕکۍ یِمن متعلق پروردگارن آیتِ تطہیر چھِ کٔرمٕژ نٲزِل۔ پٲکی ہٕنٛز آیت چھِ کٔرمٕژ نٲزِل ذاتِ پاکہِ حضرتِ۔ دپان، میٲنۍ بیٚنہِ، ژٕ چھکھ تٔمۍ سٕنٛز کوٗر، ییٚمۍ سُنٛد روے نہٕ آسمانن تہِ چھُ وُنیُک تام وُچھمُت۔ حضرت فاطمۃ الزہرا فرماوان، کل قیامت کے دن جب فاطمہ کو پل صراط سے چڑھایا جائے گا تو لوگوں سے کہا جائے گا، لوگو، اپنی نگاہیں نیچی کرو، کیونکہ فاطمہ کو پل صراط سے گزرنا ہے۔ ایسا پردے کا اہتمام تھا۔ ییٚلہِ شہید آو کرنہٕ امام عالی مقام، زینب پردہ نشین خواتین چھِ خٲمس منٛز، انہِ گٔڑ گٔے، کِہیٖنۍ چھُنہٕ لبنہٕ یِوان۔ یزیدیو زاجہِ مشالہٕ، یِم چھِ خوشی مناوان۔ حضرت زینب رضی اللہ عنہا آیہِ خٲمہٕ منٛز نٮ۪بر نیٖرِتھ، یہِ چھِ ژھانڈان کربلہٕ کِس مٲدانس منٛز پننِس بٲے سُنٛد سرِ مبارک۔ کربلہٕ کِس مٲدانس منٛز۔ کیازِ؟ یزیدیو لٲج کیٛاہ مناوٕنۍ؟ خوشی۔ امام عالی مقام آو بدرجۂ شہادتس واتناونہٕ۔ زینب درٛاے أنٛدرٕ۔ یہِ چھِ ژھانڈان کربلہٕ کِس مٲدانس منٛز بٲے سُنٛد کیٛاہ؟ أکِس جایہِ وٲژ، اتہِ وٕچھِن گرد کھٔژمٕژ أکِس سرِ مبارکس۔ یہِ اوٚنُن امہِ سیٚکہِ منٛز نٮ۪بر کٔڑِتھ، امہِ پتہٕ اوٚنُن کۄچھِ کُن، پنُن جامہٕ اوٚنُن، ڈُپٹہٕ اوٚنُن، اتھ رویس چھِ کران صاف۔ کۄس؟ حضرت زینب چھِ اتھ رویس کران۔ یام یہِ رویہِ صاف گوٚو، نظر پیٚیہِ حضرت زینب رضی اللہ عنہس، اتہِ وٕچھُن پننِس بٲے سُنٛد سرِ مبارک۔ یہِ روٚچھُن کۄچھِ منٛز، دوٚپنس، باے میانہِ، اورٕ ییٚلہِ آے، ژٕ اوسُکھ اَسہِ رہبری کران، ژٕ اوسُکھ اَسہِ رہنمٲیی کران۔ أسۍ ہے گرٕ گژھو، اَسہِ ہے مدیٖنٕکۍ لُکھ ودان، حسین کتہِ تھووُن؟ أسۍ کیٛاہ ونو واپس؟ یا حسین، أسۍ کیٛاہ ونو تِمن لُکن؟ فرماوان حضرت زینب رضی اللہ تعالیٰ عنہا چھِ ودان، یہِ چھُ اوش تراوان پننِس پانس سۭتی، دِیا کرٛیکھ، مگر بٲے چھنس نصیحت کٔرمٕژ۔ وۄنۍ آ کٲنٛسہِ، مگر اتہِ کُس چھُ بوزن وول؟ فرماوان خیمن آو نار دِنہٕ۔ یِمن پردہ نشین خاتوٗنن گٔے نزدیٖک۔ یہِ ؤژھ واپس، یِمن دوٚپنکھ، ہو ناپاک انسانو، یُتھ نہٕ اسہِ ناپاک اتھٕ لٲگِو، اسہِ پٮ۪ٹھ حض چھُ قرآن چہِ آیتہٕ گٔمژٕ نٲزِل۔ یِم معصوم بچی آیہِ نٮ۪بر کڑنہٕ۔ حضرت شہر بانو رضی اللہ تعالیٰ عنہا، یۄس امام حسین سٕنٛز گرٕ واجِنۍ، یہِ تہِ آیہِ امہِ خٲمہٕ منٛز نٮ۪بر کڑنہٕ۔ یِمن آیہِ ششتٕرو ہانکلہٕ گنٛڈنہٕ، یِمن خٲمن آو نار دِنہٕ، یِم آیہِ دِمشق کٮ۪ن بازارن منٛز نژناونہٕ۔ حضرت زین العابدین امام حسین سُنٛد لختِ جگر چھُ وٕچھان، یہِ چھُ بٮ۪مار، یہِ چھُ بٮ۪مٲری ہٕنٛدِس حالتس منٛز چارپایہِ پٮ۪ٹھ بِہِتھ۔ اللہ، یہِ چھُ سورُے کربلُک منظر وٕچھان، یہِ چھُ کرٛیکھ لایان، یِمن متا کٔرتو یِمن پردہ نشین خواتیٖنن سۭتۍ۔ یِم ہا چھو اہلِ بیتِ اطہارن ہٕنٛز خاتوٗن، یِم ہا چھِ نبی تاجدارن ہٕنٛز بچی، متا کٔرتو یِمن سۭتۍ یہِ سلوک۔ فرماوان یِم چھِ راتس پکناوان یِمن، فرماوان پکناوان پکناوان کوٚر أمۍ خٲمس، أمۍ قٲفلن أکِس جایہِ پڑاو، تھکھ کوٚڑُن۔ فرماوان أکِس جایہِ ییٚلہِ تھکھ کوٚڑُن، اورٕ آیہِ اکھ خاتوٗن اکھ نٮ۪بر نیٖرِتھ۔ یہِ گٔے ڈایریکٹ حضرت زینب رضی اللہ عنہاس نِش۔ أمِس چھُ رویس پردٕ۔ أمِس چھُ بُتھِ پردٕ۔ أمۍ ووٚن أمِس خاتوٗن، دوٚپنَس، آے بٔچی، مےٚ وَن، یہِ قٲفلہٕ کتہِ پٮ۪ٹھ آو؟ یہِ مظلوٗم قٲفلہٕ یتھ پٮ۪ٹھ أنم سرِ ناز، مےٚ وَن، یہِ قٲفلہٕ کتہِ پٮ۪ٹھ آو؟ یہِ زینب ؤژھٕس، دوٚپنَس، موجی، أسۍ چھِ مدیٖنٕکۍ مُسافِر، أسۍ چھِ مدیٖنٕکۍ روزن وٲلۍ۔ یہِ موج ؤژھٕس، دوٚپنَس، تُہۍ چھُوا مدیٖنس منٛز روزان؟ آ، بہٕ چھَس مدیٖنٕچ روزن واجِنۍ۔ بہٕ تہِ ٲسَے اَکہِ دۄہ اَکہِ وقتہٕ مدیٖنس منٛز دایہِ تون کران۔ یہِ خاتوٗن ؤژھ أمِس زینب رضی اللہ عنہَس، بہٕ تہِ ٲسَے دایہِ تون اَکہِ وقتہٕ کران مدیٖنس منٛز۔ دوٚپنَس، کَس ٲسٕکھ کران؟ دوٚپنَس، بہٕ ٲسَے دایہِ تون فاطمہس کران۔ میں ایک زمانے میں کنیز ہوا کرتی تھی۔ دوٚپنَس، کس کو؟ دوٚپنَس، فاطمہ کو۔ ییٚلہِ زینب رضی اللہ عنہا چھِ بوزان فاطمہ سُنٛد ناو، أمِس باسے یہِ چھِ اہلِ بیتن سۭتۍ کران کیٛاہ؟ أمِس ژٔج ودن کرٛٮ۪کھ نیٖرِتھ۔ یہِ لٔج زورٕ زورٕ ہنا ودنہِ۔ أمِس ؤژھ یہِ خاتوٗن، دوٚپنَس، گوٚبری، ژٕ کیٛازِ ودان؟ دوٚپنَس، موجی، ژےٚ ہیوٚتُتھ نا فاطمہ سُنٛد ناو؟ ادٕ کیٛاہ دٔلیٖل؟ تٔمِس ٲسی زٕ گۄلاب۔ یہِ موج ؤژھٕس، تٔمِس ٲسی زٕ گۄلاب۔ أکِس اوس ناو حسن تہٕ بیٚیِس اوس ناو حسین رضی اللہ تعالیٰ عنہما۔ حسینن چھُ مےٚ سۭتۍ کوٚرمُت وعدٕ، بہٕ یِمہٕ اَکہِ دۄہ چون گرٕ ضروٗر۔ اے گوٚبری، ژٕ ما زانکھ تِم؟ از آسن بٔڑۍ گٔمٕتۍ۔ تٔمِس ٲسٕے بیٚنہِ زینب رضی اللہ عنہا۔ یہِ لٔج وۄنۍ زیادَے ودنہِ۔ أمِس ووٚتھ چشمو کِنۍ اوٚش۔ أمِس ؤژھ یہِ موج، گوٚبری، ژٕ کیٛازِ یوٗت ودان؟ ژٕ کیٛازِ یوٗت اوٚش ترٛاوان؟ دوٚپنَس، موجی، جس زینب کی تو بات کر رہی ہے، سۄ زینب گٔیَس بٕے۔ ییٚمِس فاطمہ سُنٛد ژٕ ناو چھکھ ونان، ژٕ ٲسٕکھ تٔمِس دایہِ تون کران کنیز۔ سۄ فاطمہ گٔے میٲنۍ موج۔ میٲنۍ بٲے، ییٚمۍ ژےٚ وعدٕ چھُنَے کوٚرمُت، بہٕ یِمہٕ اَکہِ دۄہ چون گرٕ ضروٗر۔ میرے بھائی نے وعدہ مکمل کر دیا ہے۔ میٲنۍ موجی تہٕ میٲنۍ بٲے کوٚرُے وعدٕ مکمل۔ دوٚپنَس، بیٹی، مجھے حسین کو دکھا، کہاں میرا حسین ہے؟ زینب ؤژھٕس، دوٚپنَس، ماں، یہ دیکھو، نیزے پہ جس کا سر انور چمک رہا ہے، یہی حسین ابن علی ہے۔ ییٚلہِ ماجہِ نظر ترٲو، دوٚپنکھ، یزیدیو، آر آوُ نا، انصاف آوُ نا۔ مےٚ چھُ وُچھمُت پانہٕ محمد رسول اللہ بوسہٕ دِوان حضرت امام حسینس اتھ گردنہِ مبارکس، یۄس تۄہہِ جدا چھو کٔرمٕژ۔ مےٚ چھُ تاجدار وُچھمُت پانہٕ امام حسینس پننہِ دٔچھنہِ طرفہٕ بیہناوان منبرِ شریفس پٮ۪ٹھ۔ تۄہہِ کیٛاہ بنیووٕ؟ تۄہہِ کیٛاہ رووٕ؟ تُہۍ کیٛاہ بُتھ ہٮ۪تھ گٔژھِو حضرت رسول کریمس قیامت کہِ دۄہ؟ اے وقت کیو میانیو جوانو، میانیو عزیزو، میانیو بزرگو، حسین نے اپنا سب کچھ اللہ کی راہ میں قربان کر دیا ہے دین کی سربلندی کے لیے، لیکن ہم نے کچھ نہیں کیا۔ توے فرماوان، أترجو أمة قتلت حسینا شفاعة جده یوم الحساب۔ دپان تِم لُکھ کیٛاہ تھاوان اُمید، یِمو حضرت امام حسین بے دردی سان کیٛاہ کوٚر؟ شہید کوٚر۔ یِمو کوٚر یہِ أکِس جایہِ، ییٚلہِ قٲفلہٕ پکان پکان گوٚو، پکان پکان گوٚو، اَتہِ درٛاو، یہِ ووت أکِس جایہِ، اَتٮ۪تھ ٲسۍ کران نارس پوٗجا۔ کیٛاہ ٲسۍ کران؟ نارس ٲسۍ پوٗجا کران۔ یُس اَتھ نار پرستس پٮ۪ٹھ اوس پُجٲری، یِمن پیٚیہِ اَتہِ أتھۍ شعرس کُن نظر، یِمن یزیدی لشکرس أتھۍ شعرس کُن۔ أترجو أمة قتلت حسینا شفاعة جده یوم القیام۔ دپان تِم لُکھ چھا اُمید تھاوان یِمو بے دردی سان امام حسین کیٛاہ کوٚر؟ شہید کوٚر۔ تِم تہِ چھا اُمید تھاوان اسہِ کرِ قیامت کہِ دۄہ امام حسین سُنٛد بٕڈِ بب سُفٲرِش تہٕ أسۍ گژھو جنتس؟ تِم چھا امِچ اُمید تھاوان؟ حالانکہ تِمن چھنہٕ امِچ اُمید۔ دپان یِمو ووٚن یِمن پُجارین، دوٚپنکھ، ہو، اسہِ ؤنۍتو یہِ شعر کٔمۍ چھُ لیوٚکھمُت؟ یِم ؤتھِکھ واپس، اَڑٮ۪ن رِوایتن منٛز چھُ، یہِ ہسا اوس برونٛٹھٕے لیکھِتھ اتھ لبہِ پٮ۪ٹھ یہِ شعر۔ أڑۍ دپان، یہِ ہسا آو اَمے ساتن لیکھنہٕ، ییٚمہِ ساتن حضرت امام حسین رضی اللہ تعالیٰ عنہ اوٚتتھ واتناونہٕ آو۔ رٲہِبن دوٚپ یِمن، مےٚ دِیِو راتس امام حسین سُنٛد سر مبارک، بہٕ دِمو 10,000 درہم۔ کوتاہ؟ 10,000 درہم دِمو بہٕ، مےٚ دیٖتو واپس یہِ أکِس راتس۔ فرماوان، یِمن ٲس رۄپین ہٕنٛزٕے چاہت، یِمو تُلۍ، أمۍ گٔنٛزرٲے 10,000 درہم، یِم دِتِکھ یِمن۔ اَمہِ پتہٕ تُلُکھ یہِ سرِ مُبارک أمۍ رٲہِبن، أمۍ پُجٲرین، أمۍ نار پرستن، أمۍ نیوٗ تہٕ تھووُن گرِ۔ کیٛاہ تھووُن؟ گرِ ییٚلہِ تھووُن، أمۍ مٔژھ اتھ عطر، حالانکہ یہِ اوس نہٕ مُسلمان، أمۍ مٔژھ اتھ کیٛاہ؟ عطر۔ أمۍ موٚتھ اتھ، سرٛان کوٚرنس، یعنی غسل دیُتُن۔ کتھ؟ امام حسین سٕنٛدِس سرِ مُبارکس۔ امہِ پتہٕ اوٚنُن، تھووُن تھزِ جایہِ پٮ۪ٹھ۔ دپان، راتس چھُ یہِ أتھۍ سرِ انورس مُدٲے گٔنڈِتھ وٕچھان۔ اچانک درٛاے نوٗرٲنی شعاع، یِم گٔے آسمانس سۭتۍ۔ فرماوان یہِ رٲہِب نار پرست، میں نے حسین کو کیا دیکھا؟ دوٚپُس، کیٛاہ وُچھُتھ؟ دوٚپُن، حسین وُچھ مےٚ راتس لبائے مبارکو سۭتۍ قرآنٕچ تلاوت کران۔ میں نے کرامت دیکھی۔ قتل حسین اصل میں مرگ یزید ہے۔ یزیدٕے اوس امیُک ذمہٕ دار، یزیدٕے اوس امیُک خطا کار۔ یزیدنٕے کوٚر مدیٖنس منٛز بے حرمتی، یزیدنٕے کٔر مدیٖنہٕ چٮ۪ن خاتوٗنن سۭتۍ بے حرمتی۔ مدیٖنس منٛز آیہِ گُرۍ لگاونہٕ، گُرۍ گنٛڈنہٕ، ون کٕہٕنٛدِس وننس پٮ۪ٹھ، یزید سٕنٛدِس وننس پٮ۪ٹھ، لیکن ان کا انجام بھی کیا ہو گیا؟ مختار بن ثقفین کیٛاہ تھوٚو تِمن باقٕے؟ کِہیٖنۍ تھووُن نہٕ باقٕے۔ یِمو تہِ امام حسینس سۭتۍ زیادتی کٔر، یِمو تہِ امام حسینس سۭتۍ واریاہ زیادٕ بُرٕ سلوک کوٚر، اس سے بھی بدتر سلوک مختار بن ثقفی نے کیا، حالانکہ مسلمان اوس نہٕ کینٛہہ۔ تِم واتنٲیِن توٚتُے، بلکہ تمہِ کھۄتہٕ تہِ خطرناک عبرت دُنیاہسٕے منٛز دیُتُن تِمن جہنم۔ تورٕ پٮ۪ٹھ تھوونکھ نہٕ کینٛہہ۔ یِمو تہِ امام حسین کیٛاہ کوٚر؟ شہیٖد کوٚر۔ حسین رضی اللہ عنہ چھُ برونٛٹھ پکان۔ ییٚلہِ صُبحس کیُتھ أمۍ رٲہِبن یِمن واپس دیُت، مگر یہِ درٛاو نہٕ وۄنۍ اَتہِ أنٛدرٕ رٲہِب بٔنِتھ۔ نہ، نہ، نہ۔ امام حسین سٕنٛز کرامت، امام حسین سُنٛد تھزر، امام حسین سُنٛد بجر، مر کے بھی امام حسین نے ایک پجاری کو ایماندار بنایا۔ امام مر کے بھی زندہ ہے۔ شہید کبھی مرتا نہیں، لیکن گژھِ آسُن از رضایہِ ذاتِ پاکہِ، تیٚلہِ چھُ مزٕ، تیٚلہِ چھُ ہر کُنہِ چیٖزس مزٕ۔ اگر دُنیاہس ہاونہٕ خٲطرٕ اوس، اگر دُنیاہس منٛز welcome کرنہٕ خٲطرٕ اوس، اللہ تعالیٰ بچٲیِن، اللہ تعالیٰ رٔچھِن، تو پھر دنیا میں ہی مل جاتا ہے، وہاں کے لیے کچھ نہیں رہتا۔ اللہ تعالیٰ دِیِن اسہِ پننہِ رضا خٲطرٕ اور پننہِ مرضی خٲطرٕ، رب سٕنٛدِ رضا خٲطرٕ رب کائنات عبادت کرنُک توفیق۔ پروردگار کٔرِن یتھ جماعتس نارس گُلزار، یہِ بستی کٔرِن آباد۔ ذات ذوالجلال حضرت اللہ جل جلالہ جل شانہ۔ ییٚتہِ چھُ اکھ سٲیِل خبر آمُت چھا سُہ نٲیِد خیہِ پٮ۪ٹھ چھُ شاید، اگر سُہ آمُت آسہِ، برائے مہربٲنی، ہو کیٛاہ چھُ نیٚبرٕ کنہِ؟ یہِ روزِ برائے مہربٲنی نیٚبرٕ کنہِ۔ پٔتمہِ جمعہ تہِ اوس یہِ آمُت، لیکن أمِس خٲطرٕ اوس تھوڑا بہت مےٚ مولوی صٲبس ووٚنمُت، خبر تٔمۍ کوٚرمُت چھا نہ چھا کوٚرمُت۔ پتہٕ آے یِم، دوٚپُکھ، میانہِ خٲطرٕ نہ حظ گوٚو نہٕ کینٛہہ۔ تہٕ یِم چھِ واریاہ دوٗرِ پٮ۪ٹھ آمٕتۍ، أمِس چھُ کِڈنی پیشنٹ پنُن بچہِ، أمِس چھُنہٕ کٕہٕنۍ سہارٕ۔ واللہ، اعلان چھُ أمۍ بِچارن، پٔتمہِ جمعہ تہِ آو یہِ، ییٚمہِ جمعہ تہِ آو یہِ، کنٹِنیو دۄن جمعہن۔ امام حسین سٕنٛدِ وسیلہٕ رب کائنات سٕنٛدِ خٲطرٕ کٔرۍزیو أمِس بھرپوٗر تعاوُن، بھرپوٗر مدد۔ دیو اللہ تعالیٰ کرِ تُہنٛدِ خانہ آباد، بیٚیہِ کرِ یتھ جماعتس تہِ نارس گُلزار، بیٚیہِ یِم دوٗر و نزدیٖک پٮ۪ٹھ یور آے، پروردگار کٔرِن یِہِنٛدۍ خانہٕ تہِ آباد، رب ذوالجلال کٔرِن یِہِنٛدۍ خانہٕ تہِ آباد۔ ییٚتہِ چھُ اَسہِ محمد رمضان شیخ، پروردگار عالمین کٔرِن أہنٛز قبر پُر نوٗر۔ یِم چھِ حالہٕ حالٕے اَسہِ گُزریمٕتۍ، رب کٔرِن تٔمِس لرِ لرِ جنت عطا۔ بیٚیہِ چھُ خورشید احمد بہت بیمار ہے، پروردگار عالمین کٔرِن تٔمِس تہِ شفایہِ کاملہ۔ جاوید احمد ڈار صٲبس چھُ بچہِ، پروردگار عالمین گُزریومُت، تٔمِس تہِ مغفرت۔ اے مولائے کائنات، بیٚیہِ چھُ عارف احمد، پروردگار عالمین والدین کے لیے دعائے شفا 500 رۄپیہِ سوزان، اللہ تعالیٰ کٔرِن تِمن تہِ شفایہِ کاملہ عطا، شفایہِ عاجلہ کٔرِنکھ عطا۔ یتھ جماعتس تہِ کٔرِن نارس گُلزار، سانٮ۪ن امواتن تہِ کٔرِن مغفرت۔ بیٚیہِ چھِ اَسہِ حالہٕ حالٕے عامر صٲبس موج گُزریمٕژ، تٔمِس تہِ کٔرِن مغفرت۔ پروردگار کٔرِن تٔمِس تہِ لرِ لرِ جنت عطا۔ اللہ تعالیٰ کٔرِن سانٮ۪ن امواتن تہِ مغفرت۔ بیٚیہِ آسہِ دعائے مغفرت خٲطرٕ انشاءاللہ مقبرس پٮ۪ٹھ انشاءاللہ المستعان بعد نماز انشاءاللہ مختصر دعا آسہِ، توٚت تہِ واتو، تتہِ تہِ کرو أمِس محمد رمضان سٕنٛدِ خٲطرٕ دعائے مغفرت۔ اللہ تعالیٰ کٔرِن تٕہٕنٛز قبر پُر نوٗر، سانٮ۪ن امواتن تہِ کٔرِن مغفرت۔ آمین۔ وصلی اللہ تعالیٰ علی خیر خلقہ محمد وعلی آلہ واصحابہ اجمعین۔ وما علینا الا البلاغ المبین۔